ليتنا كنا معكم فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی، عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب امام سجاد علیہ السلام، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق بیمار کربلا علیہ السلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیماردارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ خداوندا، بحق محمد و آل محمد، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نار جہنم دِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنا تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، امت مسلمہ کرُن امہِ ظلم و ستم نِش آزاد۔ خداوندا، بحق محمد و آل محمد، فلسطین کٮ۪ن مظلومن کر پنٕنۍ نصرت و مؤید عطا۔ خداوندا، تِمن نِش کرُکھ ظٲلم فنا۔ خداوندا، اسلام و مسلمان ہٕنٛدۍ دشمن کرُکھ نیست نابود۔ خداوندا، بحق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین علیہ الصلوۃ والسلام، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات، تِم پننہِ جوارس کُن ییٖتکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، تِم پننہِ جوارس کُن ییٖتکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ بار الہا، شہدائے مقاومت و سید الشہداء مقاومت کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور، بحرمت سورة۔